لٔڑکہٕ اکھ چھُ مےٚ وَنان، "راسِک، ژےٚ چھی نہٕ گرِ کِہیٖنۍ۔" تٔمۍ سٕنٛز کَتھ لٔج مےٚ سیوٚد یَتَتھ، یعنی مےٚ گوٚو زبردست ہٲٹ۔ یہِ گوٚو میون روٗم، یَتھ اَندَر چھِ میٛٲنۍ پَلو آسان۔ یۄس میٛٲنۍ بیٚنہِ چھِ، سۄ چھِ یِوان پَلو اَصٕل پٲٹھۍ وَٹان، تھاوان تَہہ کٔرِتھ یوکُن۔ بہٕ چھُس اَنان، چھٔکراوان۔ بیٚنہِ ہٕنٛز قدر یی مےٚ لاسٹَس، مگر وقت آسہِ گوٚمُت۔ ہے گایز، السلام علیکم ورحمۃ اللہ۔ I hope کہِ جِگر میٛٲنۍ آسَن سٲلِم ٹھیٖک۔ آز سوٗنٛچ مےٚ، آز بَناو بہٕ اَکھ ویٖڈیو، ماے روٗم ٹیوٗر، یعنی میٛٲنِس کَمرَس منٛز کیٛاہ کیٛاہ چھِ، سورُے کینٛہہ ہاوٕ بہٕ۔ بہٕ کَتھ جایہِ چھُس شۄنٛگان، کَتھ جایہِ چھُس رِیَکشَن ویٖڈیو بَناوان، کَتھ جایہِ چھُس بہٕ فنی ویٖڈیوز بَناوان، کَتھ جایہِ چھُس بہٕ پَلو تہِ تھاوان، سورُے کینٛہہ ہاوٕ بہٕ آز یَتھ ویٖڈیوَس منٛز۔ تو اَسہِ چھُ مکان تھوڑا بہت پرٛونُے، تو اَتہِ گژھِ شُکُر کَرُن، یہِ خۄدا صٲبَن سوٗزمُت چھُ۔ ویٖڈیو کنٹِنیوٗ کَرنہٕ برونٛٹھ چھُ تۄہہِ اَکھ لۄکٕٹ رِکویسٹ، اگر تُہۍ میٛٲنِس فیس بُک پیجَس پٮ۪ٹھ چھِو نٔے، فیس بُک پیج کٔرۍزیو فالو، اگر یوٗٹیوٗب چینلہِ پٮ۪ٹھ چھِو نٔے، یوٗٹیوٗب چینل تہِ کٔرۍزیو سبسکرایب۔ تو کرتے ہیں جی آج کا پیارا سا ولاگ سٹارٹ۔ یہِ گوٚو میون روٗم، تُہۍ ہیٚکِو وٕچھِتھ۔ اَسہِ چھُ وۄنۍ مکان پرٛون، یَتھٕے کمرس منٛز چھُس بہٕ شۄنٛگان تہِ، ویٖڈیو تہِ چھُس بہٕ یَتھٕے کمرس منٛز بناوان۔ یَتھ جایہِ چھُس بہٕ شۄنٛگان، بستر چھُس بہٕ ییٚتی ترٛاوان، یَتھ جایہِ چھُس بہٕ شۄنٛگان۔ یَتَتھ چھُس بہٕ لگاوان فون چارجَس، ہُتھ جایہِ چھُس بہٕ شۄنٛگان، بستر چھُس بہٕ یَتھ جایہِ تھاوان ؤٹِتھ۔ یَتھ أکِس لَبہِ چھُ مےٚ لوگمُت وال پیپر پانے۔ کینٛہہ ٹایم برونٛہہ اوسُس بہٕ بناوان رِیَکشَن ویٖڈیو، تو یَتھ جایہِ اوسُس بہٕ بناوان رِیَکشَن ویٖڈیو۔ یِم چھِ رِنٛگ لایٹہٕ زٕ یَتَتھ، یِم اوسُس بہٕ ویٖڈیوَس منٛز کران یوٗز، ییٚلہِ بہٕ رِیَکشَن ویٖڈیو اوسُس بناوان۔ کبھی مجھے رات کو کوئی رِیَکشَن ویٖڈیو بنانا پڑتا تھا، پتہٕ اوسُس بہٕ یِم رِنٛگ لایٹہٕ یوٗز کران، یِمن چھِ لایٹ یِوان۔ بیٚیہِ اوسُس بہٕ یِم ایز اے سٹینڈ کران یوٗز۔ تو یَتھ جایہِ اوس اکھ بورڈ، یَتھ زَن لیکھِتھ اوس کٲشُر بوے، سُہ چھُ مےٚ آز تھوٚومُت یَتھ جایہِ، کیٛازِکہِ اَتھ پٔتۍ کِنۍ چھُ اکھ ریٖزن۔ کٲشُر بوے چھُ مےٚ شوٗرمُت یَتَتھ کٔڑِتھ، یہِ اوس مےٚ أکۍ سبسکرایبرن گفٹ کوٚرمُت۔ تُہۍ ہیٚکِو وٕچھِتھ، یُس لوگو کٲشُر بوے چھُ، یہِ چھُ مےٚ فی الحال تھوٚومُت کٔڑِتھ، کیونکہ آج کل میں زیادہ رِیَکشَن ویٖڈیوز نہیں بناتا ہوں۔ اس کے پیچھے بھی ایک ریزن ہے، یعنی بہٕ کیٛازِ چھُس نہٕ آز بناوان رِیَکشَن ویٖڈیو۔ نیکسٹ ویٖڈیوَس منٛز وَنہٕ بہٕ کیٛاہ ریٖزن چھُ اَتھ پٔتۍ کِنۍ۔ یَتَتھ چھُ اکھ لۄکٕٹ المٲرۍ، یَتھ اندر چھِ میٛٲنۍ پَلو آسان، تُہۍ ہیٚکِو وٕچھِتھ۔ یَتھ المارِ اندر چھُس بہٕ پنٕنۍ پَلو تھاوان۔ تو کینٛہہ پَلو چھِ آسان یَتَتھ اکثر پَتھر۔ یۄس میٛٲنۍ بیٚنہِ چھِ، سۄ چھِ یِوان پَلو اَصٕل پٲٹھۍ وَٹان، تھاوان تَہہ کٔرِتھ یوکُن۔ بہٕ چھُس اَنان، چھٔکراوان۔ تۄہہِ آسیو پَیی، یُس کوٗر آسہِ، یُس مےٚ سِسٹَر چھِ، سۄ چھِ وَنان، "راسِک، پَلو ٲسۍ زِ نہٕ چھٔکراوان کینٛہہ۔ یُس پَلو ژےٚ لاگُن آسی، ژٕ ٲسۍ زِ آرام سۭتۍ لاگان، باقی پَلوَن ٲسۍ زِ تَہہ کَران۔" مگر مےٚ چھُ یِوان مَزَے پَلو چھٔکراونَس۔ یُس تہِ کوٗر آسہِ، سُہ ؤنۍ زِ کومٮ۪نٛٹ سیکشَنَس منٛز ضروٗر، تُہُنٛد بوے تہِ چھا یی کَران، یہِ چھِ لٔڑکہٕ کَران اکثر۔ باقی میٛانہِ بیٚنہِ چھِ کینٛہہ ٹایمہٕ پَتہٕ خانٛدر۔ بیٚنہِ ہٕنٛز قدر یی مےٚ لاسٹَس، مگر وقت آسہِ گوٚمُت۔ یَتھ روٗمَس اندر چھِنہٕ یِوان میٛٲنۍ گَرِکۍ زیادٕ کینٛہہ، کیٛازِکہِ بہٕ چھُس نہٕ زیادٕ پھیران کینٛہہ، یِتھ پٲٹھۍ باقی لٔڑکہٕ چھِ پھیران، گامو مٔنٛزۍ آسان پھیران یا بازرٕ مٔنٛزۍ آسان پھیران۔ بہٕ چھُس اکثر اندر آسان پننِسٕے کمرس اندر، تو مےٚ چھُ یِوان الگٕے مزٕ اکیلا بیٚہنس، کیٛازِکہِ بچپن پٮ۪ٹھ روٗزُس بہٕ اکیلا، مےٚ چھُنہٕ بوے کینٛہہ۔ بچپن پٮ۪ٹھ روٗزُس بہٕ اکیلا، اوے چھُ مےٚ یِوان یتھ کمرس منٛز اکیلا بیٚہنس الگٕے مزٕ۔ یہِ بیگ چھُ آسان مےٚ اکثر پرٛٮ۪تھ کُنہِ جایہِ سۭتۍ، کُنہِ جایہِ تہِ گژھٕ بہٕ، یہِ چھُ آسان مےٚ سۭتۍ۔ یہِ چھُ تھوڑا پرٛانیومُت، تو اتھ گوٚو واریاہ ٹایم۔ یِم بیگن دیُت مےٚ واریاہ ساتھ۔ جس دن سے میں نے یوٹیوب سٹارٹ کیا نا، اس دن سے لے کے آج تک یہ بیگ میرے پاس ہے، یعنی میں نے کوئی نیا بیگ نہیں لایا۔ اگر بہٕ مارکیٹ گژھٕ نا، مےٚ آسہِ نہٕ کِہیٖنۍ اَنُن، یہِ بیگ نِمن بہٕ توتہِ پٔتۍ کِنۍ لٲگِتھ۔ یِتھ پٲٹھۍ تُہۍ مےٚ آز سپورٹ چھِو نا کران، اگر تُہۍ یِتھے پٲٹھۍ تھٲیِو نا مےٚ سپورٹ جٲری، مےٚ ہیٚکہِ نہٕ برونٛہہ کُن گژھنہٕ نِش کٕہٕنۍ رُکٲیِتھ۔ اگر کۭتیاہ تہِ ہیٹٲرٕز یِن، مےٚ چھِ اُمید انشاءاللہ نہ میٲنۍ سبسکرایبر آسن، یِم تھاون مےٚ یِتھے پٲٹھۍ سپورٹ جٲری۔ کچھ دن پہلے مجھے ایک بندہ بول رہا تھا، "راسک، آپ کے پاس کچھ نہیں ہے، آپ کے گھر میں کچھ نہیں ہے۔" تو جو بھی ہے آپ دیکھ سکتے ہو، شُکُر خۄدا صٲبَس کُن، یوٗتاہ خۄدا صٲبَن سوٗزمُت چھُ، اَتھ منٛز گژھِ شُکُر کَرُن، کیٛازِکہِ کینٛہہ لُکھ چھِ یِمَن نہٕ گَرِ روزنہٕ خٲطرٕ چھِنہٕ آسان جاے کینٛہہ، کھٮ۪نہٕ خٲطرٕ چھِنہٕ آسان بَتہٕ کینٛہہ۔ یوٗتاہ خۄدا صٲبَن سوٗزمُت چھُ، تَتھ منٛز گژھِ شُکُر کَرُن۔ یہِ کینٛژھا میٛٲنِس روٗمَس منٛز اوس، تیوٗتاہ ہوومو مےٚ تۄہہِ۔ تو بہٕ چھُس نہٕ شو آف کران کینٛہہ، واریاہ چھِ شو آف کران۔ کینٛہہ لُکھ چھِ وَنان، "اَسہِ چھِ کَم تام بَلاے۔" کٲشِر کہاوت اکھ چھِ، "گرِ نہٕ آسان واے، نیٚبرٕ ہاوان ٹاے۔" جو کچھ بھی میرے روم میں تھا، میں نے آپ کو سب کچھ دکھایا۔ تو آج کا ولاگ نا یہی اینڈ کرتے ہیں۔ I hope آپ کو آج کا ویڈیو پسند آیا ہوگا۔ اگر آزُک ویڈیو پسند آو، فیس بُک پیجس پٮ۪ٹھ چھُ وٕچھان، فیس بُک پیج کٔرۍزیو فالو، یوٗٹیوٗب چینلہِ پٮ۪ٹھ چھُ وٕچھان، یوٗٹیوٗب چینل تہِ کٔرۍزیو سبسکرایب۔ بیٚیہِ تھٲیزیو بٲیِس سپورٹ ہمیشہ یِتھے پٲٹھۍ جٲری، کیٛازِکہِ تُہُنٛد بوے چھُنہٕ کانٛہہ تہِ شو آف کران، کیٛازِکہِ تُہُنٛد بوے چھُ ہمیشہ سِمپل ویڈیو بناوان۔ باقی ہیٹٲرٕز کیٛاہ کینٛہہ وَنان، بہٕ چھُس نہٕ توکُن سَنان کینٛہہ۔ یُس تہِ لیٚکہٕ ژارِ، تٔمِس چھِ میٛانہِ طرفہٕ یِہوٚے میسیج، ژےٚ چھی نہ گرِ مٲج بیٚنہِ کینٛہہ۔ باقی وۄنۍ دِیِو مےٚ اجازت، اللہ حافظ۔